گوٚمُت؟ خانہ لِکاٹ گوٚو عبدٌ رسولٌ و عبدٌ پاس طریٖقے رسول۔ مےٚ ؤنِو تُہۍ، یُس نہٕ تور ہیٚکہِ گٔژھِتھ، تُہُنٛد وَنُن چھُ سُہ ہیٚکہِ ییٚتہِ حج کٔرِتھ؟ یس غریٖب، مطلب، یہِ ہیٚکہِ نہٕ تور گٔژھِتھ، سُہ ہیٚکہِ حج عمرہ ییٚتہِ کٔرِتھ۔ اس کو حج عمرہ میرے پاس، رضا باب کے، ان کے پاس آتے ہیں۔ یِوان طواف تہِ کرنہٕ؟ ییٚتہِ چھِ، وُنہِ چھُنہٕ یہِ تیار گوٚمُت کینٛہہ۔ مےٚ چھُ وُنہِ ییٚتہِ کٲم اَڑلِچ۔ تَمہِ پَتہٕ یہِ طواف؟ آ، بِلکُل، لَگن ییٚتہِ 7 دۄہ۔ یعنی کہِ یہِ 7 دۄہَن خٲطرٕ۔ ییٚتٮ۪تھ کرن ییٚتہِ 7۔ حج۔ یِم چھِ، یہِ چھُ حج، ییٚلہِ یَس نہٕ طاقت آسہِ۔ مےٚ ووٚن صرف یَس نہٕ طاقت آسہِ، سُہ ہیٚکہِ یور وٲتِتھ۔ آ، بس یُتُے چھُ کَتھ۔ تۄہہِ ووٚنوُ وُنۍ شیخ العالم صٲبَس مُتعلِق رحمتہ اللہ۔ نہیں، نہیں، شیخ العالم، خبر بہٕ وٕچھِو، آپ کو دیکھنا چاہیے۔ ییٚلہِ نہٕ ژےٚ اَتھے، تیٚلہِ چھُکھ ژٕ اوٚن۔ وۄنۍ کیٛاہ چھُکھ ژٕ اوٚن، تیٚلہِ کَرناوہَم ژٕ لیٚکھ۔ کیٛازِ کَرٕ بہٕ چھُس فنا للہ اللہ باللہ۔ ژےٚ نہٕ سمجھ یِوان، مےٚ چھُنہٕ پوٚرمُت حساب، مےٚ کَتہِ آو قرآن؟ بہٕ ژےٚ 30 پارٕ قرآن چھے پَران۔ ان کو ساتھ میں، دوٚپمَے، یہِ چھُ شیخ العالمَس۔ مےٚ ووٚن تَمہِ ساتہٕ تٔمِس فقیٖرَس، مےٚ سا بَناو سا شیخ العالم۔ تٔمۍ دوٚپ، جاؤ، جاؤ گھر۔ مےٚ اوس نہٕ کانٛہہ سبقٕے پوٚرمُت۔ مےٚ کَتہِ آو قرآن؟ أسۍ ہے یورٕ۔ وۄنۍ ہے گۄڈٕ یہِ چھُنہٕ کٲنٛسے۔ یہِ آو مےٚ فقیٖرَس اورَے قرآن۔ واجہِ مٔتۍ نہٕ حض کینٛہہ۔ ییٚلہِ ملال گژھِ، واجہِ مٔتۍ نہٕ، ہاے زُو وَندو، تِم نہٕ کینٛہہ۔ واجہِ مٔتۍ نہٕ کینٛہہ۔ ٲکھِتھ مٔتۍ نہٕ، نہ، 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 نہ۔ یِم پرٛٮ۪تھ کُنہِ نکارٕے کران، تِمن متہِ ہٕنٛز چھُس نہٕ بہٕ کتھ کران۔ اصل موٚت گوٚو سُہ، اصل آرجِنل موٚت گوٚو سُہ، یُس شریعت رسولس پٮ۪ٹھ آسہِ قٲیِم تہٕ دٲیِم۔ بڑِ کھۄتہٕ بوٚڑ موٚت گوٚو سُہ، ییٚمِس بسیومُت آسہِ جگرس منٛز جناب محمد رسول اللہ، ییٚمِس رسول کریم سُنٛد سۄنتھ پننہِ زُو کھۄتہٕ آسہِ ٹوٹھ۔ سُہ گوٚو موٚت۔ کیٛاہ گوٚو؟ تِمنٕے متہِ ہٕنٛز چھِ بخاری شریفس منٛز روایت۔ ییٚلہِ یِم مٔتۍ چھِ کُنہِ چیٖزس مُتعلق تٔمِس عرشہِ کِس رحمانس قسم کھٮ۪وان، نہ حض خۄدایہِ، یہِ کٲم چھے سٲنی دٕرٕے، یہِ کٲم چھے پننہِ قۄدرتٕچ دٕرٕے، یہِ چھے کرٕنۍ، أسۍ مانوے نہٕ۔ أسۍ، یہِ کٲم چھے، سۄ کٲم پتہٕ کۄس آسہِ؟ یہِ چھُنہٕ قٲد لگٲیِتھ۔ اللہ، اللہ، اللہ۔ گۄڈٕنِچ کٲم کٔرتن عرشُک رحمان یِمن متٮ۪ن ہٕنٛدِ وسیٖلہٕ کٔرتن اَسہِ سٲرسٕے مغفرت۔ ییٚلہِ یِم پروردگارِ رحمانس کُنہِ مُتعلق قسم چھِنہ کھٮ۪وان، رۄب دپان، پننہِ قۄدرتُک چھُم قسم، پننہِ آسنُک چھُم قسم۔ ییٚلہِ یِم ونان تہٕ ونان چھِم، مےٚ چھُنہٕ کٕہٕنۍ چارٕ لگان یِہُنٛد ماننس، مےٚ چھِ پٮ۪وان سۄ کٲم کرٕنۍ۔ مگر یِم چھِم تِتھی آسان۔ شاباش۔ یِم کِتھ چھِ آسان؟ یِمن چھُ آسان کنو بوٗزمُت۔ کیٛاہ؟ نفس چھُ یِوان اکھ زولٕے، نہ نیرٮ۪س پٔٹ تَے، نہ کٔٹۍ منٛزولٕے۔ ییٚمہِ اوٚنُے ونہٕ منٛز کٔڑِتھ گجہِ زولٕے، تٔمی شریعت محمد پولٕے۔ یہِ چھُ اورٕ یورٕ پھیٖرِتھ تہِ بیٚیہِ علمدارن ووٚنمُت، دوٚپُن، بلایہِ لٔگِو رسول کریم سٕنٛدِس شریعتس۔ تی حض؟ بلایہِ لٔگِو رسول کریم سٕنٛدٮ۪ن سۄنتن۔ کیٛاہ لٔگوُکھ؟ آے شاباش۔ گۄڈٕنیُک ٹاٹھۍ نیار چھو پاے کیٛاہ گوٚو؟ یہِ چھُ یُس جسمس سۭتۍ لگہِ، کفنس، کفن ؤلِتھ، یُس جسمس سۭتۍ لگہِ، توبوٗدس منٛز کھٔسِتھ، یُس جسمس سۭتۍ لگہِ، میٚژِ منٛز ؤسِتھ۔ ییٚلہِ ٹاٹھۍ نیار تُہۍ سۄنتن سۭتۍ چھِو کران، ییٚلہِ دپان چھِو أسۍ چھِ میٖلاد مناوان، ییٚلہِ تُہۍ دپان چھِو أسۍ چھِ مولوٗد پران، ییٚلہِ تُہۍ دپان چھِو اَسہِ چھُ سون نبی علیہ الصلوۃ والسلام چھُ با اختیار، تیٚلہِ گژھِ آسُن ہر کٲنٛسہِ سُنتِ نبی سجٲیِتھ۔ تَلہٕ زُو وَندو، یِنہٕ گوٚب گژھِ۔ ٹوٹھ نبی آسُن گوٚو نا یہِ تہِ؟ یہِ تہِ گوٚو ٹوٹھ آسُن۔ اگر کٲنٛسہِ ووٚن وۄنۍ، دوٚپُن، بہٕ تھاوٕ ہا، مےٚ چھُ یِوان کَشُن۔ ہاے شاباش۔ از دیٖزیو معٲفی۔ اگر کٲنٛسہِ ووٚن، بہٕ تھاوٕ ہا، مگر مےٚ چھُ گۄبٮ۪ر پہم گژھان، مےٚ چھُ یہِ کَشُن ہیوٗ یِوان۔ ہاں؟ اللہ اللہ۔ سۄنتہِ رسول ما چھُ عام چیٖزا؟ یہِ تُلی کَشُن۔ شاباش، یہِ تُلی کَشُن ضروٗر۔ بہٕ وَنَے نہٕ نہ، یہِ تُلی۔ شاباش، یہِ تُلی۔ مگر ییٚلہِ ژٕ محبت پٲدٕ اَتھ منٛز کَرَکھ، ییٚلہِ دَپَکھ، یہِ اوس وَدُہا رویَس پٮ۪ٹھ سجان رسوٗلِ خۄدایَس۔ تَلہٕ زُو وَندو۔ تلوارِ ہُنٛد زخم، نیزُک زخم اوس میٲنِس تہٕ چٲنِس حضرت فاروق اعظم۔ یوٗت اوس، رِوایتن منٛز چھُ یوٗت اوس۔ نہ اوس پٔتۍ کِنۍ خوٗن رُکان۔ دٔج ٲسۍ تھاوان اتھ زدس، مگر خوٗن اوس نہٕ کنٹرول گژھان، پتہٕ روٗد پتھ کُن۔ ییٚلہِ پتھ کُن روٗد، اتہِ ٲیِس خبرِ۔ کیٛاہ ٲیِس؟ آے شاباش۔ خبرِ ٲیِس نا؟ نیٚچوٗ اوسُس لرِ۔ اتہِ آو خبرِ وولا اکھ، یُتھُے یہِ درٛاو، دروازٕ مُژروو نا، أمۍ کوٚرنس آلو، دوٚپنس، "ہے، یوٗرۍ وَل واپس۔" ہاے، ووٚندمے یہِ پنُن عیال اتھ سۄنتس ٹاٹھۍ نیار تہٕ لول برنس۔ لوٚگ یہِ میانٮ۪ن چشمن ہُنٛد گاش اتھ نبی سٕنٛدِس سۄنتس لول کرنس۔ اتھ سنتس۔ اتے کوٚرنس آلو شِنگ تہِ، دوٚپنس، ہے، یوٗرۍ وَل۔ وُنہِ حظ چھُ فاروق اعظم زِندَے۔ وُنہِ حظ چھُ نبی صٲبُن یار۔ دوٚپنس، یہِ کیٛاہ چھُے گۄڈو بۄن ووٚتھمُت یزار؟ نارِ جہنمس ہا دزنٲیِم گۄڈٕ۔ وُنہِ حظ چھُس بہٕ زِندَے، مےٚ تھی کھار یزار ہیوٚر۔ ہاے زُو ووٚنٛدمَے یَتھ سۄنتن رٲچھ کرنس، ٹاٹھہِ نار کرنس تہٕ لول برنس۔ یِمے مٔتۍ ییٚلہِ عرشہِ کِس رحمانس چھِ منٛگہٕ منٛگ کران۔ کیٛاہ چھِس؟ آ۔ تُہۍ چھِو اکھ موت نزدیٖکٕے، چھُو نا؟ ییٚلہِ یِم چھِ عرشہِ کِس رحمانس منٛگہٕ منٛگ کران، چھُنہٕ تس چارٕ لگان کینٛہہ یِہُنٛد بوزنس۔ مےٚ چھِنہٕ کتھ ؤژھ نا مٔتۍ سٕنٛزٕے خبر، یہِ چھُ مٔتۍ علاقے شاید۔ اللہ اکبر۔ نہ حظ، ہُم مٔتۍ نہ حظ ووٚن نہٕ مےٚ۔ اے شاباش۔ بہٕ چھُس متٮ۪ن ہٕنٛز، عاشقن ہٕنٛز کتھ کران۔ دوٚپنس، بہٕ چھُس نہٕ پانہٕ ووٚتھمُت أمِس تھوٚد۔ مےٚ نہ کوٚرُس نہٕ میانیو گوٚبرو پانہٕ کینٛہہ۔ بہٕ ووٚتھُس تھوٚد کٲنٛسہِ ہٕنٛدِس وننس پٮ۪ٹھ نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛدِس وٕچھنس پٮ۪ٹھ۔ دوٚپُس، راز کر بیان، کیٛازِ ووٚتھُکھ أمِس مٔتِس تھوٚد نالہٕ موٚت، کیٛازِ کوٚرتھس؟ ژےٚ یوٗت علمُک مقام چھُے، تھزر تہٕ بجر چھُے، ژےٚ کم کم چھِ بٔڑۍ بٔڑۍ تھوٚد وۄتھان۔ دوٚپنکھ، ییٚلہِ بہٕ رٲژ منٛز راتھ گرِ شۄنٛگُس، تُہۍ مۄکلٲیمو پرنٲیِتھ۔ ییٚلہِ مےٚ گرِ ترٛوو آرام، نٮ۪صٕف راتھ گٔے، مےٚ گوٚو أزچہِ رٲژ بخت بیدار۔ عرشہِ والے یتھ جماعتس سۭتۍ، میانٮ۪ن سۭتۍ والٮ۪ن ہٮ۪تھ۔ بخت بیدار گوٚو مےٚ از داغدارس، از چھُ سال سانہِ مدنی۔ بخت بیدار گوٚو مےٚ از داغدار، از چھُ سال سانہِ مدنی۔ دۄدٕ باپتھ حلیمہ اننے آے، کھۄنہِ رچھنے رۄب سُنٛد یہِ دُردان۔ گرٛٮ۪کھ لٔج نا حلیمہ سٕنٛدِس کاربارس، از چھُ سال سانہِ مدنی۔ شیخ ابو بکر بن مجاہد فرماوان، دپان، ہیو میانیو گوٚبرو، میانیو سٹوڈنٹو، ییٚلہِ مےٚ آرام ترٛوو، بہٕ اوسُس ہر رٲژ شۄنٛگٲنی، خبر کیٛاہ لوٚگ از دۄہس منٛز میٲنِس عرشہِ کِس رحمانس پسنٛد۔ دوٚپنس، دلیٖل کیٛاہ گٔے؟ دوٚپنس، دلیٖل گٔے یہِ، ییٚلہِ نٮ۪صٕف راتھ گٔے، بہٕ چھُس وٕچھان خواب، خوابس منٛز ووتُس مسجد نبویس منٛز۔ واتنٲینو سٲرسٕے جماعت، پٔرۍتو تتہِ نٮ۪مازا۔ یِم تُہنٛدۍ اصل تہٕ رٕتۍ پھلوٕنۍ ڈٮ۪کہٕ پیٚتن مسجد نبی کِس صفس منٛز۔ سارنٕے، مےٚ ووٚن سارنٕے، مےٚ نے کٔر راے، مےٚ ووٚن سارنٕے۔ گۄڈٕ نیٖنو تۄہہِ، تۄہہِ پتہٕ ییٚلہِ ہُرِ أڑ رژھا پتہٕ مےٚ، مگر گۄڈٕ واتنٲینو تۄہہِ سارنٕے۔ دوٚپنس، کوٚت واتنوہس بہٕ؟ بس، یہِ چھُ تۄہہِ بوٚڑ واز از تہِ حظ۔ یہِ حظ چھِ کتھ، یہِ چھِ تۄہہِ رٹٕنۍ۔ تۄہہِ چھُو نہ واز خان، تُہۍ چھِو واز زانان، واز خان چھِ یِوان۔ دوٚپنس، بہٕ ییٚلہِ نٮ۪صٕف رٲژ واتنووُس خٲبۍ مسجد نبویس اندر، مےٚ وُچھ 18,000 عالمن ہُنٛد نبی، صحابن پانہٕ ؤنۍ کلام فرماوان، صحابہٕ ٲسۍ بوزان، دٔچھِنۍ کِنۍ اوس صدیق اکبر بوزان، کھووٕرۍ کِنۍ اوس فاروق اعظم بوزان۔ ؤنِو، اتھ محفلہِ کیُتھ مزٕ آسہِ ہا؟